بہرحال، شبِ جمعہ چھُ، پنٕنۍ حاجات تھاوو در نظر۔ بیٚیہِ چھِ صاحبِ خانہٕ سٕنٛز مرضی، أسۍ تہِ ڈالو۔ انشاءاللہ، یہِ بہٕ تُلہٕ، تَتھ چھُ گۄڈَے امام جناب رسولِ خدا فرماوان، ییٚتہِ تہِ یی پرنہٕ، بہٕ چھُس ضامن، سُہ وۄتھِ نہٕ توٚتام پننہِ جایہِ، یوٚتام نہٕ خۄدا حاجت روا۔ انشاءاللہ خۄدا کرِ سٲنۍ حاجت روا۔ وۄنۍ چھِ دِلس ہاوسا تلہ زٲنِو قصہ ونہٕ حدیث۔ وۄنۍ چھم دِلس ہاوسا یک زبان ونو قصہ ونہٕ حدیث۔ کچھ متہِ مضمون۔ دب دِزِ نہادے نام نہاد۔ کچھ متہِ مضمون نام نہاد۔ گژھم طول مکال۔ اما تہِ چھُنہٕ سکھنُک شان و شان۔ وَنہٕ مۄختصر یوٚت واتہِ تیٖر۔ نِشان و مُدعا بور نِشان۔ تفسیر۔ آیۂ تطہیر۔ تھوٚد پہن ؤنِو نا مولا سٕنٛدۍ ناو۔ فرقان و در فرقان۔ چھُ جابر بن عبداللہ بیانو کران بیان۔ الہی پروردگارا، یِمو حدیث قصہ پوٚر وُنیُک تام، یِمن قبول کوٚرُتھ، قسم چھی جناب فاطمہ زہرا، تِہنٛدِ پاس کٔرۍزِ سون پرُن تہِ قبول۔ آمین۔ ییٚتھۍ منٛز ترِ تۄہہِ بیٚیہِ برونٛہہ کُن فِکرِ، یعنی اکھ گوٚو پانہٕ یُس پرِ، حاجت چھُس روا، پتہٕ ییٚلہِ یہِ جمٲژ منٛز یی پرنہٕ، اتھ کۭژاہ فضیلت آسہِ۔ بیٚیہِ یتھ منٛز چھُ آمُت عظمت فاطمہ زہرا۔ راوی جابر بن عبداللہ۔ دپان، مےٚ بوٗز کس نِش؟ گۄڈٕ پرو اکھ صلوات۔ اللهم صل على محمد۔ چھِ راوی تَلہٕ حض ؤنِو محشر خاتونِ اَکے آوازِ پیغمبر دۄہ اَکہِ پوٚر۔ راوی فاطمہ زہرا سلام اللہ علیہا۔ أمِس دِ شانس پٮ۪ٹھ بُلند صلوات۔ بیٚیہِ چھُ یتھ فضیلت شبِ جمعہس منٛز۔ اتفاقاً چھُ وٕنکیٚس شبِ جمعہ۔ یا اللہ، واسطہٕ چھِ ییٚمہِ شبِ جمعُک۔ گۄناہگار جماعت چھِ گٔمٕژ چٲنِس حضوٗرس منٛز پیش۔ واسطہٕ چھی اَمے حدیث قصُک، واسطہٕ چھی پنجتنِ پاکن ہُنٛد، سانٮ۪ن گۄنہن تہِ کر گُزران، سٲنۍ مُشکِل تہِ کر آسان۔ چھِ راوی محشر خاتونِ سٲری ؤنِو پیغمبر دۄہ اَکہِ پٲٹھۍ۔ آمُت سپنو شادِ دل شاد۔ مےٚ پیٲرِو تُہۍ، گِلن کھٮ۪موس نہٕ کینٛہہ۔ صلوات اکھ پٔرِو مولا۔ کر آمُت سپنو پزِ دل شاد۔ برخاست چھُ، تہِ چھِ سٲری، اِنشاءاللہ۔ تُہۍ چھِو زانان، برخاستس منٛز آسہِ نہٕ کُنے جایہِ علمٕچ فرق۔ فاطمہ زہرا فرماوان، بہٕ ٲسٕس گرِ، تام گوٚو دروازس دکُل باو۔ یُتھُے مےٚ دروازٕ مُژُل، مےٚ وُچھ پنُن باب جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ۔ بُلند پرو صلوات۔ اللهم صل على محمد۔ امہِ برونٛہہ تہِ، ییٚمہِ ساتہٕ تہِ جناب باب اوسُم دروازس پٮ۪ٹھ یِوان، بہٕ اوسُس استقبالس آسان۔ مگر ییٚمہِ ساتہٕ امہِ وِزِ وُچھ مےٚ باب جناب رسول اللہ، الگ کیفیت ٲس۔ یُتھُے نظر کٔر مےٚ جبیٖنِ مُبارک جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مےٚ وُچھ نوٗر وۄتھان جناب رسول خداے سٕنٛزِ جبیٖنِ مُبارک پٮ۪ٹھ۔ صلوات۔ اللهم صل على محمد۔ یُتھُے دروازٕ مُژرُن، سلام کٔرمس۔ امہِ پتہٕ فرموو بابن جناب رسول خداے۔ دوٚپنم زِ یا فاطمہ۔ گۄڈٕ پٮ۪ٹھ بِہِو نا مولا سٕنٛدۍ ناو۔ از مےٚ چھُم ضعفُک نِشان۔ یا فاطمہ، بہٕ چھُس بدنس منٛز از ضعف لبان۔ آن کسائے یمنی آنو ولم یمے۔ خدا تھٲیِن بحق فاطمہ تہٕ زہرا یہِ سون ادنا پرُن قبوٗل۔ چِر چِر پہن بیٚہمو مولا سٕنٛدۍ ناو۔ وُشنیر گژھِ مےٚ تہِ تۄہہِ تہِ اِنشاءاللہ۔ ترٛکھ روزِ نہٕ بۄن، اگر یہِ ترٛکھ رہی، سارنٕے چھےٚ وۄنۍ پوشنہِ۔ حضرت زہرا یُتھُے فرماوان، یُتھُے بابن یہِ فرمو، مےٚ کوٚر یورٕ عرض۔ ادٕ کوٚرمکھ دعا۔ ضعف نِش رٔچھنو سبحانو حق سبحان۔ مکھ پٮ۪ٹھ کِسا۔ سُہ اوس بوزان، ہے، کر تھکو أسۍ۔ تابانو اوس تُہُنٛد چہرٕ تابان۔ تابان اوس جبیٖنِ مُبارک جناب رسول اللہ صلی اللہ علیہ وسلم۔ الگ کیفیت ٲس جناب رسول خدایس۔ مےٚ وُچھ بابس الگ کیفیت، مےٚ وُچھ نوٗر وۄتھان۔ یا اللہ، شفیع چھی، شفیع چھے فاطمہ زہرا۔ امی نوٗر سۭتۍ کر سٲنۍ دِل منور۔ خداوندا، سانٮ۪ن دِلن کر امی نوٗر سۭتۍ بہار عطا۔ اسہِ کر بحق جناب زہرا سلام اللہ علیہا حقیقی مرثی پرنُک توفیق عطا۔ یا اللہ، یتھ مجلس منٛز ییٚمِس ییٚمِس مےٚ سان حاجات، قسم چھی فاطمہ زہرا، قسم چھی ییٚمے حدیثُک یوسف، یہِ فرمو جناب رسول خداین، یا اللہ، بحق جناب رسول اللہ، سٲنۍ مشکل تہِ کٔرۍ زِ آسان۔ بُلند اکھ صلوات۔ اللهم صل على محمد۔ حضرت زہرا فرماوان، مےٚ أنۍ کسا یمنٕچ ژادر أنِم، یِہوٚے تھوٚوُم گوشس منٛز بیوٗٹھ باب رسول اللہ، یِہوٚے تھوٚوُم پننِس بابس پٮ۪ٹھ۔ امہِ پتہٕ گٔیَس پننہِ کامہِ منٛز مشغوٗل۔ تام گوٚو دروازس دکہٕ لُباب۔ گۄڈٕ پرو اکھ صلوات۔ اللهم صل على محمد۔ تانۍ ثمرات الفؤاد عام سروِ آزاد۔ تانۍ ثمرات۔ صلوات پٔرِو، صلوات۔ زُو وَندو، یِمن یاد چھُ، تِم کٔرِن برداشت۔ ییٚلہِ تِم پَرن، لۄکٕٹۍ کَتہِ پَرن؟ یِمن نہٕ مرثی پاے آسہِ، تِمن چھُ مےٚ مِصرٕ وَنُن، تِم تہِ رَٹن تۄہہِ سۭتۍ۔ انشاءاللہ تِم تہِ رَٹن تۄہہِ سۭتۍ۔ اوس پَتہٕ چھُ تۄہے پَرُن، مگر اَکہِ لَٹہِ دِیِو مےٚ یِمن مِصرٕ وَننہٕ، دوٚیمہِ لَٹہِ کٔرِو تُہۍ پَتہٕ پانَے۔ اَکہِ اَکہِ لَٹہِ وَنہٕ بہٕ ٹُکرٕ کٔرِتھ، دوٚیمہِ لَٹہِ رٔٹِو تُہۍ پانَے۔ حضرت زہرا تھایہِ تُہُنٛد پَرُن قبوٗل۔ تانۍ ثمرات الفؤاد عام سروِ آزاد، یِژٕے ہن۔ تانۍ ثمرات۔ شاہ حسن نوٗرِ نظر او شاہ۔ تام دروازس گوٚو دکہٕ لُباب۔ مےٚ وُچھ پنُن نوٗرِ دیٖدٕ امام حسنِ۔ ؤنِو سٲری أمۍ سٕنٛدے رولہٕ رلٲیِتھ، وُنہِ چھَم نہٕ آواز رلان۔ تانۍ ثمرات الفؤاد عام سروِ آزاد، شاہ حسن نوٗرِ نظرو۔ تانۍ ثمرات۔ جان میون قربان اتھ پرنس، مگر ژھۄپہٕ کٔرِتھ چھِ أڑۍ۔ بہرحال، ژھۄپہٕ تے کرو، توتہِ چھُ اجر، یہِ چھُ دروازے فاطمہ۔ یِم پرن تِمن تہِ تھٲیِن فاطمہ زہرا قبوٗل، یِم نہٕ پرن تِمن تہِ تھٲیِن فاطمہ زہرا قبوٗل۔ مگر یتھ چھِ، یہِ چھُ ترٛکُر بام، یتھ چھےٚ منٛزٕ باگ رٹنٕچ ضروٗرت۔ سردی ہٕنٛز موسم چھُ، موسمِ خزان چھُ۔ انشاءاللہ ییٚلہِ نظرِ عنایت آسہِ ییٚتھۍ منٛز پھُلرایہِ گُل فاطمہ۔ صلوات۔ تانۍ ثمرات الفؤاد عام سروِ آزاد، تانۍ ثمرات۔ ربِ السلام علیکِ یا اُماہ۔ یِوان چھِ خوشبویا۔ السلام علیکِ یا پیغمبرو۔ یِتھے کٔنۍ پٔرِو۔ خدا تھٲیِن تُہُنٛد پَرُن قبوٗل۔ اَکوے نوٗر چھُنا، اَکوے نوٗر۔ یعنی اَکوے نوٗر چھُ۔ تَوَے آیہِ بوے جناب امام حسن۔ دوٚپنَس، ییٚتہِ چھا بٔڑۍ بابہٕ جناب محمد مصطفیٰ؟ مےٚ چھِ مُشک یِوان جناب رسول خدا۔ صلوات۔ دَپہِ السلام علیکِ یا اُماہ۔ یِوان چھِ خوشبویا، چھا ییٚتہِ پیغمبرو؟ السلام علیکِ۔ ییٚتہِ چھا بٔڑۍ بابہٕ جناب رسول اللہ؟ کٔرِتھ جوابِ سلام۔ قصہٕ ووٚنمس تمام۔ یِژی ہِر ؤنۍ زِ۔ کٔرِتھ جواب۔ توٚتُے برابر گوٚو۔ یہِ چھےٚ سردی یِژھٕے۔ انشاءاللہ اجر دی فاطمہ۔ ییٚلہِ کوٗشِش کرو انشاءاللہ۔ بہٕ تہٕ ییٚلہِ فاطمہ زہرا، توٚتام نیروس نہٕ، یوٚتام نہٕ سٲنۍ حاجات روا گژھن۔ مگر تُہۍ ترٛٲیِو پٔتِم تہِ ٲس یَلہٕ، ترٛٲیِو تُہۍ کانٛگرِ یَلہٕ۔ ییٚلہِ مےٚ لَگہِ نہٕ تۭر، بہٕ اِستاد چھُس، مفلر ؤلِتھ، تۄہہِ کَتہِ لَگیو تیٚلہِ تۭر؟ صلوات اکھ بٔرِو مولا صلی۔ یوٚتام واقعہ گوٚو، فاطمہ زہرا وَنان، مےٚ ووٚن پننِس بابس، پننِس نوٗرِ دیٖدس امام حسن، سورُے کوٚرمس بیان۔ یُتھُے امام حسن مجتبیٰ ہن بوٗز، بے قرار گوٚو، بے قرار گوٚو، لارانہ وتھ ژادرِ برونٛہہ کُن۔ أنِتھ بجا سلامت، کرِ عرض خدمت۔ أنِتھ بجا سلامت۔ منٛز باغ زُو ہنا کرٕنۍ۔ شبِ جمعہ چھُ، منٛز باغ چھےٚ زُو ہنا کرٕنۍ۔ نۄم جوان رٹن شاہ، اجر یِہُنٛد فاطمہ۔ صلوات کٔرِو۔ پتہٕ دٔپِو تُہۍ، یتھ چھیرِ ما ترٛاوٕ بہٕ کانٛہہ مِصرٕ، سُہ چھُنہٕ ووٚتھمُتُے۔ نِشس تام پکہٕ بہٕ برابر، تمہِ پتہٕ چھُ مےٚ اختیار۔ صلوات کٔرِو۔ ژادرِ برونٛہہ کُن آو اتھ یمنٕچہِ ژادرِ، یعنی بٔڈِ بابس برونٛہہ کُن آو امام حسنِ۔ دوٚپنس بٔڈِ بابو، بہٕ تہِ سپدٕ شٲمِل، گوس رضا حٲصِل، ژاو قصہس اندرو۔ بہٕ تہِ سپدٕ أتھۍ ونان۔ بہٕ تہِ سپدٕ شٲمِل، گوس رضا حٲصِل، ژاو قصہس۔ کتھ مہٕ کٔرِو تُہۍ۔ اتھ ژادرِ تہٕ ژاو امام حسنِ۔ حضرت زہرا دپان، بہٕ گٔیَس بیٚیہِ پننہِ کامہِ منٛز مشغوٗل۔ تام گوٚو بیٚیہِ دروازس دکُر باو۔ یُتھُے دروازٕ مُژروم، مےٚ وُچھ پنُن نوٗرِ دیٖدٕ مظلوٗمِ۔ محبو۔ حضرت زہران ییٚلہِ نظر آسہِ کٔرمٕژ، أمِس آسہِ نا کربلا یاد پیوٚمُت؟ ضروٗر آسٮ۪س پیوٚمُت کربلا یاد۔ یُتھُے نظر آسنَس کٔرمٕژ، دوٚپُن، وٕنکٮ۪س گژھن یِم أکسٕے ژادرِ تل جمع، مگر پگاہ در صحرایہِ کربلا آسہِ نہٕ کٕہٕنۍ ژادر۔ اَہ پوٚترو، کربلا یاد آم حسین میون۔ یہِ چھُ امام حسین تبسُلا کٔرۍ زِ مےٚ ووٚن نا منٛگنُک شب چھُ۔ وُنہِ گوٚو نہٕ ساتھا تانۍ سید شہدا، میون أچھ گاہ ژاو برو۔ وُنہِ گوٚو نہٕ یا اللہ قسم چھُ ییٚمہِ سۭتۍ امام حسین سٲنۍ حاجات کر روا۔ ؤنِو بیٚیہِ، وُنہِ گوٚو تام ژاو میون نوٗر دیٖدٕ مظلوٗمِ کربلا۔ صلوات اکھ پٔرِو مولا۔ اللهم صل على محمد۔ یُتھُے نظر کٔرٕم، اورٕ مٕژٕر زبان میٲنۍ نوٗرِ دیٖدن امام حسین علیہ السلام۔ صلوات اکھ پٔرِو بُلند۔ اللهم صل على محمد۔ پرٛژھنم کٔرِتھ سلام بٔڑۍ باب ما عام۔ پرٛژھنم کیٛاہ ییٚتہِ بوے امبرو چھُ؟ سٔمِتھ پہم، سٔمِتھ پہم۔ سردی چھکھ، ہُرۍ چھِ بنٛد گژھان۔ صلوات اکھ پٔرِو مولا سٕنٛدِ ناو۔ اللهم صل على محمد۔ بہرحال، یُتھُے تہِ پرو کٲفی چھُ۔ شبِ جمعہ چھُ، جمٲژ منٛز چھِ حدیث قصہ پران۔ ضٲمِن چھُ جناب رسول اللہ۔ توٚتام وۄتھو نہٕ پننہِ جایہِ، یوٚتام نہٕ حاجت آسہِ روا گوٚمُت۔ أسۍ تہِ نیروس نہٕ، دپوس واسطہٕ چھی کورِ حضرت زہرا۔ ییٚمِس ییٚمِس مستوٗراتن منٛز، اسہِ منٛز، سارنٕے ییٚمِس ییٚمِس مُشکِل، سارنٕے مُشکِل کر آسان۔ آمین۔ بیمار آسن ییٚتہِ، یا اللہ قسم چھی حضرت زہرا سُنٛد، سارنٕے بیمارن کر شفایہِ کاملہ عطا۔ آمین۔ پرٛژھنم کٔرِتھ سلام، بٔڑۍ باب ما چھُ کیٛاہ ییٚتہِ بوے؟ تس تہِ حال ووٚنمس نِش آن حضرتس، تس تہِ حال سُہ تہِ سپُد حٲضِرو، سُہ تہِ بے قرار گوٚو امام حسین علیہ السلام۔ آو اتھ قصایہِ برونٛہہ کُن، گۄڈٕ پرو اکھ صلوات جوش۔ دپہِ السلام علیک یا رسول، کیٛاہ تۄہہِ چھا قبوٗل؟ السلام علیک یا مےٚ تہِ دیٖتو بارو، مےٚ۔ بٔڑۍ بابا، مےٚ چھا اِذن؟ بہٕ تہِ اَژٕ کِسایہِ تل۔ امام حسین چھُ عرض کران، بے قرار گوٚو جناب محمد۔ گۄڈٕ پَرو صلوات۔ بوٗزہوس استدعا، ادٕ زیرِ کِسا ژاو حضرت شبیرو۔ درٛچھو حضرت زہرا سٕنٛز اگر ژھۄپہٕ کرِ کانٛہہ۔ بوٗزہوس استدعا، ادٕ زیرِ کِسا ژاو حضرت شبیرو۔ بوٗزہوس ووٚنوٕ امام حسین علیہ السلام۔ ہیٚکوا؟ نہ حض، کتھ؟ اِذن میونُس قصاص تل تاو امام حسین علیہ السلام۔ تام حضرت زہرا گٔے بیٚیہِ پننہِ کامہِ منٛز مشغوٗل۔ تام گوٚو دروازس بیٚیہِ دکُل باو۔ اور کُس ژاو؟ اور ژاو مولا امیر المومنین۔ صلوات پٔرِو مولا۔ تام کٔرِتھ سلام بر ژاو۔ شاہ ابوالحسن آو۔ تام کٔرِتھ سلام۔ بوے آیہِ، یا زہرا، مےٚ آیہِ بوے۔ یہِ چھا؟ یہِ چھا جناب محمد مصطفیٰ صلی اللہ علیہ وسلم؟ دپان سورُے قصہٕ ووٚنمُس، بے قرار گوٚو علی مرتضیٰ، لاران آو کسایہِ برونٛہہ کُن۔ بس حالس تھاو یَلَے۔ بہٕ وٕچھٕ کُس کُس مُژریوس تورٕ۔ آو کساس برونٛہہ کُن۔ جناب امیر گٔژھِتھ پیش حضرت، دیُتہس اجازت۔ گٔژھِتھ پیش۔ آوازِ ژاو ساقی کوثرو۔ حضرت زہرا تھٲیِن تُہُنٛد خانہ آباد۔ فاطمہ زہرا تھٲینو یہِ پَرُن قبوٗل۔ اَتھ چھُ اجر انشاءاللہ تۄہہِ فاطمہ زہراہس نِش۔ بہٕ نرماوٕ وٕنۍ تہٕ یہِ تھوڑا کانٛگرِ گژھان دوٗر پہم، تَوَے پوٚرُم ترٛکُر۔ فاطمہ زہرا ٲس پننہِ کامہِ منٛز مشغوٗل گژھان۔ پیاران ٲس۔ وۄنۍ کس پیارِ حضرت زہرا؟ دپان بے قرار گٔے حضرت زہرا۔ کٔژ آیہِ قصاص تل؟ ژور پنجتن گٔے جمع۔ وۄنۍ کس پیارِ فاطمہ زہرا؟ کٲنٛسے نہٕ، کٕہٕنۍ چھُنہٕ نٮ۪بر۔ لاران آیہِ اتھ کسایہِ برونٛہہ کُن۔ گۄڈٕ پرو صلوات۔ اللهم صل على محمد۔ مےٚ تہِ کوٚر حٲصِل رضا۔ سیوٚدُے نیٖزِ در کسا۔ ژایے در کسا۔ اللهم صل على محمد۔ شور ووت عرشس پٮ۪ٹھ، یِم کم گٔے ژادرِ تل جمع۔ صلوات اکھ پٔرِو مولا۔ اللهم صل على محمد۔ مےٚ تہِ کوٚر حٲصِل رضا۔ رٔٹِو در کسا۔ ژایے۔ اللهم صل على پیدا۔ عرش آو ندا۔ اللهم صل على محمد وآل محمد۔ ژادرِ تلہٕ ییٚلہِ گٔے جمع، شور ووت آسمانس پٮ۪ٹھ۔ ندا اکھ از طرفہِ پروردگار، ژھۄپہٕ کٔرِو۔ رضوان ملک، بہٕ وَنو یِم کم چھِ۔ کرہن پیدا یہِ ارض و سما۔ ؤنۍ زٮ۪ن بحر و بر مہرو، ؤنۍ زٮ۪ن ماہ تہٕ ستارو کانٛسہِ تہٕ کانٛسہِ۔ یہِ تہِ کینٛژھا پٲدٕ کوٚرُم، یِہنٛدِ خٲطرٕ یہِ دُنیا بنووُم، یِہنٛدِ خٲطرٕ یہِ زٔمیٖن آسمان پٲدٕ کوٚرُم، تِم چھِ سٲری أتھۍ۔ صلوات۔ اللهم صل على محمد۔ عرش فرش دنیا وما فیہا کوٚرُم خلق یِہنٛدے ناوٕ۔ جناب جبرائیلن تُلۍ اتھٕ، دوٚپُن، پروردگار، یتھ ژادرِ تل کم چھِ؟ ژادرِ تل کم؟ نداہس اتھ تل چھِ پنجتنِ پاک۔ زانان چھُ۔ جناب جبرائیل چھُ زانان اتھ تل کم چھِ۔ مگر یہِ چھُ یژھان بوزُن عظمت جناب فاطمہ زہرا۔ نداہس یا جبرائیل، ییٚلہِ دوٚیمہِ لٹہِ عرض کوٚرُن، دوٚپنس، یہِ کیٛاہ گژھِ وَنُن؟ اتھ تل چھُ جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ بیٚیہِ چھَس کوٗر، بیٚیہِ چھِس علی مرتضیٰ، بیٚیہِ زٕ گبر۔ یہِ چھُ یُتُے حُکم گژھِ یُن از طرفہٕ، بلکہِ حُکم بدلیو۔ نداہس یا جبرائیل، اتھ تل چھِ فاطمہ سلام اللہ علیہا۔ صلوات پٔرِو۔ یعنی پہچان حضرت زہرا سٕنٛدِ سۭتۍ۔ بیٚیہِ چھُس باب جناب محمد مصطفیٰ صلی اللہ علیہ۔ بیٚیہِ چھُس شوہر امیر المومنین۔ بیٚیہِ زٕ گبر امام حسن تہٕ امام۔ صلوات۔ اللهم صل على محمد۔ نداہس یا جبرائیل، تھوٚد پہم روٗزِو نا، کرُکھ آگاہ، ژٕ گژھ پٮ۪ٹھ زٔمیٖنس کرو۔ کیٛاہ کرٕ بہٕ؟ امہِ بۄن وسہِ نہٕ وۄنۍ یہِ۔ صلوات اکھ پٔرِو مولا صٲب۔ کرُکھ آگاہ، ژٕ گژھ پٮ۪ٹھ زٔمیٖنس کرو۔ تیٚلہِ حض ؤنِو، ذِکِر پران درٛاوو، شاہ پر ذِکِر۔ حضرت زہرا۔ پَرُن لوگُن۔ ژٕ گژھ کَرُکھ آگاہ، ژٕ گژھ پٮ۪ٹھ زٔمیٖنَس کَرو۔ سفر ذِکر۔ کانٛہہ مِصرٕ؟ تا ادٕ جبرائیلس تہِ میوٗل تجویٖزا، سُہ تہِ زیرِ کِسا۔ صلوات۔ اللهم صل على محمد۔ اِذن مونٛگ جناب جبرائیل امیٖن علیہ السلام۔ اِذن میوٗلُس تہٕ سُہ تہِ ژاو اتھ کِسایہِ تل۔ ادٕ وۄنۍ چھُنہٕ نٮ۪بر کِہیٖنۍ۔ یہِ تہِ کینٛژھا چھُ، ژھۄپہٕ کٔرِو۔ یہِ تہِ کینٛژھا چھُ، سُہ چھُ سورُے أتھۍ دادرِ تل۔ اَمہِ پتہٕ گٔے ژادرِ تل آواز۔ گۄڈٕ پَرو صلوات۔ اللهم صل على محمد۔ تاہم زوجے بتول یا رسول دپے۔ اکھ گِلن چھِو تُہۍ کھٮ۪وان اورٕ مےٚ اورٕ۔ یعنی تھٔزراونٕچ گِلن چھِو تُہۍ مےٚ کھٮ۪وان۔ اَکہِ لٹہِ بوٗزِو۔ تاہم زوجے بتول۔ ٲسَس منٛز گژھِ یہِ پانے گژھُن، سُے گوٚو وزن۔ یا رسول۔ دپے یا مُداہ باوو، مُداہ باوو، ییٚمہِ جلوٗسُک۔ ؤنِو وۄنۍ یِتھَے کٔنۍ، یا رسول، علی مرتضیٰ ہن دِژ آواز۔ یعنی تُہنٛدِ موٗجوٗب، سانہِ موٗجوٗب کوٚرُن کلام۔ تاہم زوجے بتول یا رسول دپے۔ جلوسُک۔ یا رسول اللہ، أکسٕے ژادرِ تل گٔے أسۍ جمع۔ ییٚمیُک وجہ ؤنۍتو یا رسول اللہ۔ تَمہِ پتہٕ مُژُر زبان جناب محمد۔ شانس برو بلند اکھ صلوات۔ اللهم صل على محمد۔ بوز یا شاہ، بوز۔ حضرت زِ مرحبا بوز۔ فاطمہ زہرا تھٲینو یہِ پرُن قبوٗل۔ اَمے گِلنہٕ سۭتۍ چھُ یہِ اَتھ یِوان۔ حضرت زِ مرحبا بوز۔ محفلا۔ یا علی بوز، ییٚلہِ جمع گژھن زٔمیٖنہِ پٮ۪ٹھ، یا اللہ قسم چھِ علی مرتضیٰ، یِمن ہُنٛد ناو اَمہِ وِزِ ہیوٚت رسوٗلِ خۄدایَن، تِمن منٛز کر سون ناو شٲمِل۔ ہا، گۄڈٕ پرو اکھ صلوات مولا سٕنٛدِ ناوٕ۔ در دنیا، در دنیا کران یہِ ذِکرِ خاص دار۔ کتھا ونے ژٕ یاد تھاو، کتھا ونے۔ وۄنۍ دِزِ کَن، شبِ جمعہ چھُنا؟ شیعہ جماعتھا تتہِ آسہِ سٲنۍ شیعہ جماعت۔ اتھ کٔڑِو نا نٮ۪بر نام بنامو۔ لیکھنکھ ثواب نام۔ اتھ کٔڑِو نا نٮ۪بر تھوٚد پہن تُلو، شبِ جمعہ چھُ رحمت خدا۔ رحمت خدا۔ سوزکھ مغفرت۔ کس کس چھُ مشکل پرٛتھ اکھ دراوو۔ غم نِش پرٛتھ۔ الہی پروردگارا، ییٚمِس ییٚمِس غم قسم چھی علی مرتضیٰ سُنٛد، قسم چھی پُترٕ ماجہِ حضرت زہرا سُنٛد، سارنٕے ہٕنٛدۍ غم کر دوٗر۔ غم نِش پرٛتھ اکھا۔ ؤنِو بیٚیہِ۔ غم نِش پرٛتھ۔ وۄنۍ چھُ وقتِ دعا انشاءاللہ، شبِ جمعہ۔ اہلِ عبا، اہلِ عبا۔ خدایا چھی شفیع۔ اتھ تُلو تھوٚد، یِمن یِمن حاجات آسہِ روا تھاوو۔ سٲنۍ حاجت۔ اسہِ تہِ مُشکِل چھِ آگہٕ سان۔ سٲنۍ حاجت۔ بس کٲفی کوٚروٕ واللہ۔ اگر أتی تہِ بیٚہمو، کٲفی چھُ یہِ تہِ۔ انشاءاللہ تِمن منٛز آسو أسۍ، یِہُنٛد ناو ہیوٚت جناب رسول خدا۔ أمۍ سٕے جناب محمد مصطفیٰ ہس کیٛاہ آو پیش؟ کۭتیٛاہ مُصیٖبت۔ محبو حضرت زہرا سۭتۍ دۄکھ لد۔ تٔمۍ وُچھ نہٕ راتھ زانٛہہ۔ اِزا تُلہِ نہٕ اکھ گوش قدر والُن۔ تٔمۍ وُچھ نہٕ راتھ زانٛہہ۔ اکھ اکھ نٲر کرو، تُلہِ نہٕ بہٕ ژھٹہٕ نا فریاد۔ وَن بیٚیہِ، وَن بیٚیہِ۔ احوادان ژےٚ پتہٕ جلا گژھنا کوٗر۔ تکلیف ما گژھِ لیلہٕ کران ونو۔ تٔمۍ وُچھ نہٕ راتھ زانٛہہ۔ کم کم اِزا تُلہِ نہٕ بہٕ ژھٹہٕ نا فریاد۔ اوس وقتِ انتظار ژھانڈان، کاغذ قلم ژھانڈان۔ یوٗتاہس نہٕ تھوو دِلس ارمان۔ ہے واللہ، بار بار رسول خدا اوس فرماوان، توے پٔرِم یِم زٕ مِصرٕ۔ حضرت زہراہس متعلق، یُس أمِس رجنایہِ، تٔمۍ رجنوو رسول خدا۔ یُس أمِس اِزا دِیہِ، سُہ گژھِ زانُن، تٔمۍ دیُت اِزا جناب محمد مصطفیٰ۔ یہِ چھُ میون پارے۔ آ خدایا، امہِ پتہٕ کیٛاہ گوٚو؟ حضرت زہرا سٕنٛدِ پادشاہ رس رس ؤنۍ ہاے ہاے واویلا، اَمے حال کرِ قضا، ہاے ہاے واویلا۔ سوٗرجُک نا امام حسین ناو۔ احبابو، مےٚ کس چھُ ترٛاوان کوٗر؟ استاد امام حسین ناو، ییٚتہِ اگر بیمار آسہِ، کیٛاہ تعظیٖم تھٲیِتھ؟ ہاے ہاے واہ۔ تُہۍ ہے دِژِ کَن احبابو۔ منٛز زِندانس ترٛٲوتھس کوٗر۔ لٲگِو۔ کورِ وٲلۍ نرِ ہَیہِ ہَیہِ وا۔ کیٛاہ کوٚر فاطمہ زہرا؟ قسم نہ دِمہٕ نہٕ، مگر ییٚمِس حاجات آسہِ، روزِ أکِس وقتس تَتھ۔ اگر ییٚمہِ بٮ۪مار آسہِ کانٛہہ، حضرت زہرا سۭتۍ روٗزِ اِستاد۔ لیلہٕ کٔرۍزِ بَڑِ ترٛایہِ باخا، فاطمہ زہرا بَڑِ ترٛایہِ۔ بۄکس ترٛٲوتھس کوٗر۔ کیٛاہ چھِ فاطمہ زہرا ونان؟ احبابو، ژےٚ پتہٕ جلا گژھنا کوٗر۔ بَڑِ ٹاٹھ کوٗر لٔجیو بابو بَڑِ۔ توے چھِ وَنان فاطمہ زہرا، بابو، حسنین یتیٖم گژھنم کوٗر۔ کرن کیٛاہ نوٗرِ عین، خانہٕ مٲلۍ حسنین کرن کیٛاہ؟ واللہ اوس ہم ژھاین وُچھان، گرِ گرِ دِل رچھان، مالِنیو مالِنیو۔ آ خدایا، دیُتہس رنگ رنگ آزار۔ سیٖنہٕ وٲیِو نا حضرت زہرا۔ محبو آزار دیُتہس رنگ رنگ آزار۔ تکلیف گژھِ بے قرار ونو نار کُنڈہس۔ ٲس حضرت زہرا، تُہۍ وٲیِو سیٖنَے یور۔ زار زار ودانو، اوٚڑُکھ خیبر کُشا، کٔرِتھ ریس مانو، راز کٔرٕکھ امیر المومنینس۔ حضرت زہرا سۭتۍ پادشاہ۔ یُس ییٚتہِ لیلہٕ کٔرِتھ وَنان۔ راتھ دۄہ بابس وَدِ ہے سۄ بیکس یہِ تہِ ہِن۔ راتھ دۄہ۔ واے خاتوٗنہِ محشرو۔ امام حسین۔ کانٛہہ کانٛہہ مِصرٕ چھُ ترٛاوان چھُس واللہ۔ تُہۍ تھٔکِو حضرت زہرا تھٲوِو یہِ پَرُن قبوٗل۔ سیٖنہٕ وٲیِو نا جناب زہرا۔ ژےٚ مزار روٚٹتھم دیٖدار کھوٚٹتھم، گٔیَس بے کس تہٕ بے پرو۔ ادٕ درٛایہِ برس پٮ۪ٹھ اوسُس یِہوٚے ستھ، چھَس نبی سٕنٛز دۄخترو۔ ہے، بہٕ ہا چھَس کوٗر جناب رسول خۄداے۔ ییٚلہِ یِمو ظٲلمو بوٗز، ظٲلمن بوٚر نہٕ کینٛہہ واے، تتھ برس لتھ لایہِ۔ ظٲلمن بوٚر نہٕ پھُٹرونس پہلو۔ قسم چھِ أمۍ سٕے فاطمہ زہرا۔ بیمارو چھُم التماس کوٚرمُت، کورِ مالو التماس کوٚرمُت۔ ییٚمِس ییٚمِس یُس یُس بیمار ییٚتہِ وقتس منٛز کرُس شفایہِ کاملہ عطا۔ خداوندا، شفیع چھُے کورِ مول مظلومِ کربلا۔ ییٚمِس ییٚمِس کورِ مٲلِس مُشکِل، قسم چھُے جناب زینب سُنٛد، ییٚتھۍ وقتس منٛز کرُس مُشکِل آسان۔ ظٲلمن بوٚر نہٕ کینٛہہ واے، تتھ برس لتھ لایہِ۔ ظٲلمن بوٚر پھُٹرونس پہلو۔ للوان ضربہِ پہلو۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ زہرا، فاطمہ زہرا۔ خدایا۔ کرن ڈاین رٮ۪تن ژھۄپہٕ پہرا۔ خدایا، ییٚلہِ کوٚرنس مرنوٗن آزار۔ بیمار چھا کانٛہہ؟ بیمارو گٔے سخت بیمار۔ بیمار گٔے فاطمہ زہرا۔ امہِ پتہٕ اوٚنُن علی مرتضیٰ ناد۔ دوٚپنس، یا شاہ، وصیتھا بوزکھ نا یا شاہ؟ وصیتھا شیرِ خدایس کرے۔ ہے، تُلِو نا نارِ حضرت زہرا سۭتۍ۔ برٛونٛہہ تہِ مےٚ سۭتۍ۔ خدا واتناوِنَے مدیٖنہٕ۔ بیٚیہِ ییٚمِس ییٚمِس شوق آسہِ، مزار ساوو مےٚ رات کیُتھ۔ جدا فدا کورِ آسس کران۔ اگر نہٕ تقریٖب گژھِ، جناب زینب چھِ لیل کران۔ مےٚ رات کیوت۔ شیرِ خۄدایَس وصیتھا کرے۔ ہے وَلا جناب زینب آیہِ برونٛہہ کُن۔ دٮ۪دیوے، کربلا ضروٗر ییٖزٮ۪م دٮ۪دیوے۔ فدا کورِ آسس کران۔ کوٚرُس گراوو اما بیٖبی زینبن کوٚر۔ جناب زینبن مُژر زبان۔ بووُتھ نہٕ زانٛہہ چھۄکھ آے بدنس چھۄکھ آے بدنس۔ حضرت زہرا تھٲوِنۍ تُہُنٛد پرُن قبوٗل۔ الہی پروردگارا، شفیع چھےٚ یِہوٚے فاطمہ زہرا۔ ییٚتہِ یُس بیمار، گرس منٛز چھُ بیمار، در نظر چھِ بیمار، مستوراتن منٛز بیمار، قسم چھی فاطمہ زہرا سٕنٛزِ اَمے وقتُک سارنٕے کر شفاعی کاملہ عطا۔ خداوندا، حدیث کِسا پوٚر، قسم چھی کورِ مٲلِس امام حسین، ییٚمِس ییٚمِس مُشکِل ییٚتھۍ وقتس منٛز کرُس مُشکِل آسان۔ دپان یہِ گوٚو اکھ حال۔ دپوس، کتہِ ٲسٕکھ یا زہرا؟ کتہِ؟ ییٚلہِ تنہا روٗد مظلوٗمِ کربلا۔ دپان، ییٚتہِ چھِ پانٛژھ ژادرِ تل، اتہِ تہِ چھِ پانٛژھ أنۍمٕتۍ برابر۔ کُس؟ اکھ پانہٕ مظلوٗمِ کربلا۔ سیٖنہٕ وٲلۍ، بیٚیہِ جناب علی اکبر، بیٚیہِ جناب ابوالفضل العباس، بیٚیہِ مہراز۔ حضرت زہراہس بدل کۄس چھےٚ؟ حضرت زہراہس بدل چھےٚ جناب سکینہ۔ ییٚلہِ وٲژ بابہٕ سٕنٛدِس بدنس پٮ۪ٹھ، آ ووٚنُن ماما۔ شام درٛایہِ تَتہِ مٔٹِس ۂتِس بوسہٕ۔ اَمہِ پتہٕ دیُتُن صدا، وودنس میانہِ بابو، چھسے بے نقابو، وودنس میانہِ۔ کرٛوٗٹھ چھُم شام سپروو۔ کرٛوٗٹھ چھُم شام اوس امام حسین پھیران۔ وودنس میانہِ۔ حضرت سکینہ چھِ یِمے صدا دِوان۔ تام گوٚو خۭمہٕ کہِ دروازٕ پٮ۪ٹھ صدا، احبایو، ییٚمِس سکیٖنس کیٛاہ کرے بیٚیہِ؟ ییٚمِس شوق آسہِ کربلا گژھُن، ہیٚکیٛاہ تعظیٖم تھٲیِتھ ژھانٛڈٕنۍ؟ سرنجرس منٛز وٲژ جناب زینب۔ کمہِ حالہٕ وُچھُن بوے؟ بایو، ظُلمن زیر أنِس نا بیٚنہِ۔ ییٚلہِ وُچھو۔ اگر باب یِم، کُنہِ باب یِم، باب امیر المومنین، سُہ کیٛاہ کرِ؟ سُہ رِدا۔ بہٕ کیٛاہ کرے بایو، مےٚ ما بُرقہٕ چھُ بیٚنہِ لٲگِتھ۔ مےٚ گوٚو زینبن۔ سارِ رشتہِ بایہِ کر تم کتھا۔ سیٖنہٕ بٲیِو نا رتھا۔ بایو وۄنۍ۔ مقام ستم، دب دیٖزِ حسرتا، چھُنا حسرتا۔ میوٗلُے نہٕ مدیٖنٕکہِ وطن دار، واگُزارو دفنس۔ صلی اللہ علیک یا ابا عبداللہ۔